اکھ دور چھُ وَنان زنان گژھن نہٕ مردن منٛز یِنہِ، بیٛاکھ دور چھُ دٔگۍ تُلان وَدان جناب زینب سٕنٛدِس کَتھ مُصیٖبتس۔ تہٕ زنان چھِ نیٚبرٕ کِنۍ آسان، لُکھ چھِ نیران، تِم چھِ أمِس ترٛاوان ہیٚرِ پٮ۪ٹھ بۄن تام نظرا۔ پٔتۍ کِنۍ چھُ دٲیرٕ تہٕ تِمن تہِ چھُنہٕ کانٛہہ حجابا تیُتھ کِہیٖنۍ۔ وۄنۍ اگر وَنو، ہے، یہِ گوٚو نا ہُمن ہُنٛد دٲیرٕ، یارٕ خۄداے سٕنٛدِ پٲٹھۍ، دیٖن چھُنہ کُنُے۔ تُہۍ کٔڑِو سا، ہُہ کٔڑِن پننِس بینرس تحت، بیٛاکھ کٔڑِن۔ مسلہٕ چھُنہٕ، مسلہٕ چھُ یہِ کٲم کیٛاہ چھِ؟ یہِ چھُ دیٖن، دیٖنہٕ نٮ۪بر ما چھُ کینٛہہ؟ خب، اگر یہِ دیٖن چھُ، اَتھ کیٛازِ گٔے؟ یعنی یِمو جوانو ییٖژاہ دۄہس محنت کٔر، ییٖژاہ دۄہس مشقت کٔر، یِم سانہِ ماجہِ بیٚنہِ، خۄدا تھٲینَکھ سلامت، خۄدا تھٲوِنۍ عصمت محفوٗظ، یِمو یُس کوآپریٹ کوٚر، شامن کیٛاہ گوٚو یہِ؟ آ، وۄنۍ وَنو، ہے، محمدی گٔے کامیاب۔ کُس چھُ کامیاب؟ اَسہِ ذہنس منٛز فطور بٔرِتھ چھُ۔ اکھ بیٚنہِ تھٲو أنٛدرٕ کنہِ، بیٛاکھ بیٚنہِ کٔڑ نٮ۪بر۔ ہُہ تہِ میون ناموٗس، یہِ تہِ میون ناموٗس۔ یہِ چھِ سٕنٛز کتھا۔ بیٚنہِ تھاوان أنٛدرٕ، زنان تھاوان نٮ۪برٕ کنہِ۔ بے غیرت انسان، بہٕ کُس چھُس؟ یہِ ذہنیت کیٛازِ چھِ؟ کیٛازِ چھُ اَسہِ؟ ہُمۍ کوٚر، خب، اگر أمۍ کٔر جان کٲم، اَتھ کر فالو۔ اگر أمِس خٲمی چھِ، أمِس وَن، دَپُس، یہِ کیٛاہ چھِ خٲمی، یہِ گژھِ نہٕ آسٕنۍ کینٛہہ۔ مگر تِتھ کٔنۍ مہٕ کر اورٕ کٲم کہِ یہِ گژھِ اَمہِ بارڈر لاینہِ پتہٕ نٮ۪بر۔ ترٛٲیِو تُہۍ یہِ آغہٕ صٲب، مولوی صٲب، ناموٗس کُہُنٛد چھُ؟ عزت تہٕ آبروٗ کُہُنٛد چھُ؟ تۄہہِ کیٛازِ بے غیرت؟ تُہۍ چھِو ییٚتہِ غٲرتُک درس پران۔ سید الشہداء چھُ ودان، نیزس پٮ۪ٹھ چھُ ودان۔ کیٛازِ؟ چوٗنٛکہِ بیٚنہِ چھَس بۄنہٕ کنہِ نامحرم۔ اَمے چھُنہ ودان، بیٚیہِ کَمہِ سۭتۍ چھُ ودان؟ تُہۍ چھِو نا مرثی پران؟ مرثی چھِو نا تُہۍ طوٗفان تَتھ پٮ۪ٹھ تُلان، سوٗر مَتھان آسمانَس۔ کیٛازِ؟ امام حسین چھُ نیزس پٮ۪ٹھ ودان، زینب چھِ بۄنہٕ کنہِ بازرس۔ امام حسینس چھُنہٕ مٔرِتھ تہِ برداشت گژھان۔ أسۍ کم چھِ تیٚلہِ؟ أسۍ چھِنہ یِہوٚے درس ییٚتہِ پران؟ أتھۍ چھِنہ أسۍ ودان؟ اتھ منٛز کتہِ گوٚو وۄنۍ امام حسین محمدی تہٕ امام حسین مصطفیٰ؟ یہِ کُس تاونا پیوٚو؟ امام حسین چھُنہ کُنُے؟ آ، اَسہِ گوٚژھ کمپٹِشن لگُن، اگر نۄمن کینٛہہ خٲمی دیٖنی اقدار زِندٕ کرنس چھُ، سۄ گژھِ کرٕنۍ أسۍ۔ پتہٕ ونو کہِ تۄہہِ روٗزوٕ ییٚتنَس خٲمی، یہِ کوٚر اَسہِ۔ اتھ منٛز کتہِ چھِ فرقہٕ دٲری؟ اتھ منٛز کُس تاوان چھُ؟ بے غٲرتی کیٛازِ آیہِ امام حسینن عزادارن منٛز؟ کیٛازِ آیہِ بے غٲرتی؟ ییٚتہِ غٲرتُک درس چھِ دِوان۔ اکھ درس یُس کربلاہس منٛز، تُہۍ ژھٲنٛڈِو کِتابن منٛز، پٔرۍزیو۔ اکھ درس یُس امام حسینو کردار تہٕ امام حسین عاشورہ منٛز، سُہ چھُ غیرت۔ سُہ چھُ سیٚدِ سیوٚد غیرت۔ امام حسین چھُ غیرت دینی تُلان تھوٚد۔ امام حسین چھُ اکھ پیغام، تتھ چھِ علماء لیکھان، یہِ چھُ پوٗرٕ دُنیاہس پیغام۔ ییٚلہِ امام حسینس خیمہٕ گاہس گژھان چھِ لوٗٹھ کرنہِ، امام حسین چھُ آسان حیا۔ پتہٕ چھُ ونان، اے ابو سفیان نیو شیو، اے اولاد ابو سفیان نیو شیو، ابو سفیان نیو پیروکارو، اگر نہٕ دیٖن چھُ، اگر وۄنۍ تۄہہِ دیٖن ترٛوو، کم سے کم آزاد روٗزِو۔ انسان چھُو نا، تۄہہِ چھُو نا یہِ غٲرت، تِم چھِ اَتہِ مستوٗرات بِہِتھ، اور کوٚت گٔیِو؟ یہِ چھُ عاشوٗرا۔ تُہۍ ؤنِو نہ، یہِ نسا چھُنہٕ کلامِ سید الشہداء، بہٕ کرٕ سرنڈر، بہٕ دَپہٕ نہ سا، یہِ چھُنہٕ پٔزۍ پٲٹھۍ کینٛہہ۔ امام حسین علیہ السلامس چھنہٕ سۄ قوتٕے کہِ یہِ وۄتھِ تھوٚد۔ کنن چھُ صدا گژھان، یا حسین، شمر درٛاے، شمشیر چھُ دِوان، پتہٕ چھُ تُلان کلہٕ تھوٚد۔ پتہٕ چھُ فرماوان، یا شیعة آل ابی سفیان، ان لم یکن لکم دین کونوا احرارا فی دنیاکم۔ تہٕ دیٖن اگر نہٕ چھُ، آزاد تہِ چھُو نا، تۄہہِ چھُو نا انسان، تۄہہِ چھُو نا عرب، عرب غٲرت چھُو نا تۄہہِ، عرب نا چھِنہٕ یِمن مستوٗراتن سۭتۍ کران۔ أسۍ چھِ ونان، یا ابا عبداللہ، یا لیتنا کنا معکم، اگر أسۍ آسو، أسۍ لگو بہٕ تہِ۔ أسۍ دِمو شُمرس خیمہٕ گاہس کُن اَژنہٕ، پنُن خیمہٕ گاہ کتہِ چھُ؟ زنانن چھُ حق عزادٲری کرنُک، زنانن چھُ حق پرٛٮ۪تھ کانٛہہ چیٖز، اسلامن چھُ حق یِمن دیُتمُت۔ زنانہِ چھُنہٕ اسلامن ووٚنمُت ژٕ بیٚہہ کُٹھِس منٛز کینٛہہ، قطعاً چھُنس ووٚنمُت۔ تٔمِس چھُ تٔمۍ ووٚنمُت حجاب اسلٲمی کر رعایت۔ حجاب اسلٲمی، یُس قرآنس منٛز تہِ چھُ، یُس احادیثن منٛز تہِ چھُ، یُس سٲنِس فقہس منٛز تہِ، یہِ کر رعایت، نیر گژھ نٮ۪بر۔ اختلاط مہٕ کر، کیٛازِ؟ فی قلوبہم مرض، یِمن چھِ دِلن منٛز مرض۔ اگر ژٕ یِمن سۭتۍ ٹچ گوٚو، یِمن چھُنہٕ پتہ یِمن کوٚت واتُن۔ جان گوٚو، ٹھیٖک، اگر تۄہہِ جاے چھو، اصٕل چھُ۔ اگر تۄہہِ سپیس چھو، جان چھُ۔ یِم زنانہٕ، یِم مستوٗرات یِم اَسہِ نیران چھِ، لُکھ چھِ یِمن وٕچھان جناب زینب کبریٰ سلام اللہ سٕنٛزِ نظرِ۔ یِم سانہِ ماجہِ بیٚنہِ چھےٚ نیران، ماگمہٕ نوگامچہِ، بڈگامچہِ، نا۔ یِمن چھِ درٛامٕژ بادشاہ باے برونٛٹھ برونٛٹھ، یِم چھِس تٔمِس پتہٕ پتہٕ۔ اگر أسۍ وَنان چھِ زینب، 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 اَسہِ چھِ وَنان نۄم وٕچھُکھ نۄم کم چھِ۔ یِمن چھُ آبروٗ جناب زینب کبریٰ سلام اللہ علیہا سُنٛد رچھُن۔ اَسہِ چھِ پتہ اَسہِ کیٛاہ چھُ گژھان۔ ییٚلہِ أسۍ زنانن یِتھ کٔنۍ وٕچھان، اَسہِ چھِ پنٕنۍ پانٕچ پتہ۔ أسۍ چھِ دَپان، ہے، یِم گٔژھۍ نہٕ نٮ۪بر گژھٕنۍ اَتھ حالتس منٛز کہِ ییٚتہِ چھِ فی قلوبہم مرض۔ یِمن چھِ مریضے یٲتۍ۔ یِم ترٛاوَن امام حسینس یہِ أتی، یِم بیٚہن یِمنٕے وٕچھنہِ۔ تہٕ لُکہٕ ہُنٛد ناموٗس گژھِ نہٕ ژوٗرِس پٮ۪ٹھ برباد گژھُن۔ أسۍ چھِ تَتھ سعی کران، تلاش کران، چاہے ییٚتہِ کوٚر، چاہے بیٚمنہِ چھِ کران، چاہے ماگمہٕ چھِ کران۔ نتہٕ کیٛاہ؟ ناموٗس تُہُنٛد، غٲرت چھُو نہٕ تۄہہِ، أسۍ کیٛاہ کرو؟ تُہۍ آرام سان ہیٚکِو تُہۍ گرِ ؤنِتھ پننِس عیالس، پننہِ کورِ کہِ کوٗری، بہٕ نِمَتھ ژٕ آزٕ فلٲنۍ جایہِ عزادٲری کرنہِ۔ مگر تَتے چھی فلٲنۍ امام بارٕ، فلٲنۍ جاے، تٔتی بِہزِ۔ اورٕ یورٕ نیٖرزِ نہٕ کِہیٖنۍ، سڑکن پھیٖرزِ نہٕ کِہیٖنۍ۔ آرام سان گژھِ نا؟ یہِ ما چھُ کانٛہہ مسلہٕ؟ نہ حظ، أسۍ وَنو نہٕ کِہیٖنۍ۔ وۄنۍ کُس چھُ وۄنۍ وَنہِ ہُہ؟ یہِ کۭتِس وَنہِ؟ أمۍ سُنٛد کُس مانہِ؟ جواب ووٚنمو اوٚتامَتھ۔ أسۍ حظ چھِنہٕ محمدی، وۄنۍ کیٛاہ کَرو؟ پردٕ چھا محمدی مصطفیٰ؟ حرمت زنانن چھا محمدی مصطفیٰ؟ ناموٗس چھا کانٛہہ فرقہٕ مانان؟ کُس اصلاً بہٕ ہٮ۪کہٕ نہٕ یہِ مٲنتھٕے کہِ کانٛہہ آغہٕ صٲب یا مولوی صٲب آسہِ وَنان کہِ نہ، زنان پٔکِن مردن منٛز کِہیٖنۍ۔ کٕہٕنۍ آسہِ نہٕ وَنان۔ کٕہٕنۍ۔ آ، وۄنۍ چھُ کانٛہہ چھُ اَتھ پٮ۪ٹھ اقدام کران، کانٛہہ چھُ دَپان، چلو، بہٕ کرٕ نہٕ، بہٕ کرٕ پگاہ، بہٕ کرٕ، یِژٕے یٲژ فرق۔ نَتہٕ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ کہِ زنان تہٕ مرد گٔژھِو یِکوَٹہٕ۔ بہٕ چھُس ہمیشہِ گُزٲرِش کران یِمن بیٚنٮ۪ن، یِمن ماجن، اکھ کٔرِو رحم پانس پٮ۪ٹھ، بیٚیہِ کٔرِو پننٮ۪ن گرِکٮ۪ن پٮ۪ٹھ، بیٚیہِ تھٲیِو عزت فاطمہ زہرا، بیٚیہِ رٔچھِو آبروٗ جناب زینب۔ مہ دیانٲوُن فریاد سید الشہداء، مہ دیانٲوُن فریاد۔ تُہۍ یِیِو، توٚتنَس گٔژھِو، ییٚتنَس تُہٕنٛدِ خٲطرٕ انتظام آسہِ۔ خدمت چھِ تِم کران تُہٕنٛدۍ بٲے، تِم کران تُہٕنٛدۍ خدمت گُزار، سۄ چھِ تِمن کٲم۔ آ، تۄہہِ چھُو باسان کٔمی چھِ، ؤنِو، ییٚتنَس چھو یہِ کٔمی، مگر نٮ۪بر مہٕ نیٖرِو۔ سٲری چھِنہٕ بٲے سٕنٛز نظرِ وٕچھان، بیٚنہِ ہٕنٛز نظرِ وٕچھان کینٛہہ۔ نظرِ چھِ واریاہ مُختٔلِف۔ اگر أسۍ ہٮ۪کو یہِ، چوٗنٛکہِ اَسہِ چھُنہٕ حجاب اسلٲمی تہِ برابر کِہیٖنۍ، ہُپٲرۍ چھُ چار آسان۔ یہِ زنان پکہِ روڈٕ پٮ۪ٹھ، اورٕ آسان مرد، زنان آسان 10، مرد آسان 200۔ اَتہِ کیٛاہ گژھِ؟ أسۍ چھِ وَنان یُتُے یوت کہِ یہِ سٲنۍ یُس یہِ آبروٗ چھُ، سون یُس یہِ ناموٗس چھُ، سون یُس یہِ عزت چھُ، أمِس دِمو أسۍ یَپٲرۍ وَتھ، دَپوس ژٕ وات ییٚمہِ وَتہِ، وات ژٕ اِمام بارَس منٛز۔ یہِ بیٚنہِ کیٛازِ کَرِ نہٕ اَسہِ سپورٹ؟ یہِ موج کیٛازِ کَرِ نہٕ اَسہِ سپورٹ؟ أسۍ کیٛاہ غلط چھا وَنان؟ نعوذ باللہ چھِ وَنان ژٕ یہِ بازرَس منٛز ڈُپٹہٕ ترٛاو پَتھر۔ نہ۔ أسۍ چھِ وَنان ژٕ بوز، ژےٚ چھُے ذوالجناح زیارت کَرٕنۍ، ژےٚ چھُے علم وٕچھِنۍ، ژےٚ چھُے مرثی بوزنہِ، ژےٚ چھُے مجلس بوزٕنۍ، ژےٚ چھُے نذر و نیاز کٲنٛسہِ ہُنٛد کھیوٚن، مسلہٕ چھُنہٕ۔ مگر اَسہِ چھُ بنوومُت اکھ نظام، اکھ چھُ بنوومُت۔ اَسہِ چھُ ووٚنمُت کہِ نہ، یِم گژھن نہٕ پانہٕ ؤنۍ روزٕنۍ۔ اَتھ منٛز کٔرۍتو اَسہِ برائے خۄدا، برائے حضرت زہرا سلام اللہ علیہا سپورٹ۔ ییٚمہِ دۄہ اَسہِ شعوٗر یی، اَسہِ سانہِ ماجہِ بیٚنہِ واتن تَتھ شعوٗرَس پٮ۪ٹھ، سٲنۍ مرد واتن تَتھ شعوٗرَس پٮ۪ٹھ، نہ، تَمہِ ساتہٕ چھَنہٕ اَسہِ پرابلم پَتہٕ زبردستی کَرنٕچ، تَمہِ ساتہٕ تَرِ اَسہِ پانَے فِکرِ۔ اَکھ بیٚنہِ چھُ مےٚ اوترٕ فون کران۔ دیٖنی بیٚنہِ چھِ۔ دَپان چھِ خۄداے سٕنٛدِ پاسہٕ، اَتھ لَگتاوَس بین۔ دَپُکھ، 30 ؤرۍ ہیوٚر ہیوٚر گٔژھِو مجلِسن۔ تُہۍ وٕچھِو، مجلِس ووٚنمو نا چھےٚ کیٛاہ؟ ییٚتہِ چھُو نہٕ تۄہہِ بیٚیہِ کانٛہہ جایہِ، تُہۍ ہیٚکِو سید الشہداء پرزٕنٲوِتھ۔ تۄہہِ چھُو نہٕ بیٚیہِ کانٛہہ جایہِ ییٚتہِ سُہ دیٖن سَمجھو۔ وَنان کُس چھُ؟ پٔرمٕتۍ لیکھمٕتۍ۔ خۄداے سٕنٛدِ پاسہٕ کینٛژھا کر، دَپُکھ، 30 وُہُر تام ٲسِو مجلِسن یِوان کینٛہہ۔ پَتہٕ یِم مےٚ تٔمۍ چیٖز ؤنۍ، مےٚ ہیوٚک نہٕ جوابٕے دِتھ۔ جوابٕے ہیوٚک نہٕ دِتھ۔ یہِ کمن چھُ شیرُن؟ عزادارن۔ یہِ کمن چھُ شیرُن؟ دٲیرٕ والٮ۪ن۔ یہِ کمن چھُ شیرُن؟ یِم یہِ انتظام کران چھِ۔ یہِ چھُ عادت دیُن یتھ قومس۔ اتہِ گژھِ ریوولٹ، اتہِ گژھن مخالفت گژھن۔ مگر یہِ چھُ شیرُن۔ اکہِ وہرِ، دۄیہِ وہرِ، ترٛیٚیہِ وہرِ، ژورِ وہرِ، سارنٕے آسہِ پتہ، مےٚ چھُ نوگام یُن، مردن چھُ یپٲرۍ نیرُن، مستوٗراتن چھُ یپٲرۍ نیرُن۔ تَمہِ ساتہٕ نہ چھُ اَسہِ والنٹیرٕے پتہٕ ضوٚرتھ، نہ چھُ اَسہِ روبٕے کٲنٛسہِ ضوٚرتھ۔ سسٹم چھُ بٔنِتھ۔ یہِ گژھِ نہٕ آسُن اَکوے نہ بیٛاکھ تہِ، باقٕے کٔرِن مدد اَتھ منٛز۔ سٲری بنٲیِن یہِ۔ ییٖتِس کالس سون قوم کُنہِ شعوٗرس پٮ۪ٹھ واتہِ۔ ایرانس منٛز چھِنہٕ لاگان زنانن بین کینٛہہ، تِم چھِ آسان تٔتی بِہِتھ۔ اَسہِ چھِ یہِ تہِ وَنان، ہے، ییٚلہِ نہٕ ایرانس منٛز، مطلب، ایرانس منٛز چھُ اکھ طریٖقہٕ اکھ تِمن پَنُن۔ سُہ چھُ اکھ نظمہ آلریڈی بٔنِتھ، تِم چھِ تٔتھۍ نظمس فالو کران۔ کم سے کم یُس تِمن چھُ، سُہ حجاب چھُ آسان۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُنہٕ تیُتھ حجاب آسان۔ چھُنہٕ سترِ عورتُک مطلب گوٚو نہٕ یہِ کہِ أمِس چھِ پَلو لٲگِتھ۔ لباسُک مطلب گوٚو، یہِ گژھِ نہٕ اَتھِ یُن کُنے۔ یِم چیٖز مردس اٹریکٹ کران چھِ، تِم گژھن نہٕ اَتھِ یِنۍ۔ تیُتھ حجابہ چھُنہٕ اَسہِ آسان۔ أسۍ چھِ وٕنہِ گژھان کُرتہٕ پٲجامہٕ تہٕ سوٗٹ اَننہِ محرمہٕ خٲطرٕ بیٚیَن جایَن۔ تِم چھِ تیُتھ تورٕ دِوان، پَنُن دِوان۔ تِم چھِنہٕ اَسہِ سٲنِس حجابس چھِنہٕ تِم وَلان۔ تہٕ اِنشاءاللہ واتہِ سُہ دۄہ، حضرت زہرا سلام اللہ سٕنٛدِ برکتہٕ، کہِ سانہِ ماجہِ کورِ تہِ لبن معرفت دیٖن تہٕ شعوٗرِ دیٖن۔ تہٕ بہٕ چھُس یہِ قٲیِل چھُس کہِ اکثرن چھُ، اکثر سانہِ بیٚنہِ، کورِ، ماجہِ، یِم اکثرن چھُ، اکثرن چھُ۔